بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، کلامِ حضرت عبدالوہاب کھار رحمۃ اللہ علیہ چھُ مےٚ نِش لاینہٕ زٕ ژور موٗجوٗد، تہٕ ؤلِو پانہٕ ؤنۍ بارن کرو تتھ پٮ۪ٹھ کینٛہہ کتھ۔ اللہ تعالیٰ ہس کرو زارٕ پار، دپوس، اے سانہِ محبوٗبہٕ، سانہِ ذوالجلالہٕ، یہِ پیش ترٛاوتن رژھ کھنٛڈ یَلہٕ، تہٕ أسۍ وٕچھو یہِ چون عاشق عبدالاحد وہاب کھار صٲب، یِم زن کھرٛو شہرٕکۍ ٲسۍ روزن وٲلۍ، کیٛاہ چھُ اَسہِ ہیٚچھناوان۔ تہٕ یِہُنٛد چھُ کلام اکھ، یہِ ٲسۍ أسۍ لۄکچارس تھوٚجہِ قادرن منٛز تہِ پران اکثر۔ وۄنۍ تِمن دۄہن اوس نہٕ سونٛچ سمجھ، تہٕ آز چھُ اللہ تعالیٰ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ 1% تران فِکرِ کہِ یہِ عاشق کیٛاہ چھُ اَسہِ ہیٚچھناوان۔ للہٕ وتھ بہٕ کھۄنہِ کھۄنہِ، وَنہِ چھِ ہٮ۪مو لالو۔ یہِ چھُ یِہُنٛد کلام، تہٕ یہِ چھُ فرماوان وہاب صٲب کہِ بہٕ ہسا للہٕ وتھ ژٕ کھۄنہِ کھۄنہِ، وَنہِ چھِ ہٮ۪مو لالو، مےٚ ہسا چھُکھ ژٕ وَنہِ برابر۔ یعنی عاشقن چھُ وَنہِ آسان، کِتھ کٔنۍ چھُ سون ذاتِ پاکہِ حضرت اللہ جل شانہ۔ نتہٕ چھُ نیٚبرٕ پوٗرٕ دُنیا ونان خداے ہسا چھُ، مگر قسم چھُم خدایہِ سٕنٛدِ عظمتُک اگر پاے چھکھ۔ چھُ کِتھ کٔنۍ؟ تِکیٛازِ علی المرتضیٰ کرم اللہ تعالیٰ وجہہ چھُ فرماوان کہِ زٲنۍ ورٲے خدایس پٮ۪ٹھ بھروسہٕ کرُن، ژٕ چھُکھ بیوقوٗف۔ ییٚلہِ نہٕ ژےٚ زانٕے چھے، ژٕ زانہِ ہا نہٕ خداوندِ کریم، ژٕ کیٛاہ چھُکھ أمِس پٮ۪ٹھ بھروسہٕ کران؟ گۄڈٕ کر زان حٲصِل۔ یعنی من عرف نفسہ فقد عرف ربہ۔ تہٕ وہاب صٲبس چھِ ٲسمٕژ برابر زان، دوٚپنس، للہٕ وتھ کھۄنہِ کھۄنہِ، بہٕ ہسا للناوتھ ژٕ یتھ پننہِ کھۄنہِ منٛز۔ وَنہِ چھِ ہٮ۪مو لالو، مےٚ ہسا چھُکھ ژٕ وَنہِ، مےٚ ہسا پرٛزنووُکھ ژٕ برابر۔ مےٚ چھُکھ ژٕ نظرن منٛز برابر، تِکیٛازِ مےٚ چھُنہٕ ژےٚ ورٲے وۄنۍ قرارا کینٛہہ۔ مےٚ یہِ چھُ، یہِ چھُکھ سورُے ژٕے۔ میون آسُن تہِ چھُکھ ژٕے، میون جنت تہِ چھُکھ ژٕے، میون عقبیٰ تہِ چھُکھ ژٕے، میٲنۍ آخرت تہِ چھُکھ ژٕے، میون دُنیا تہِ چھُکھ ژٕے، میون قرار تہِ چھُکھ ژٕے، میون وتہٕ ہاوُکھ تہِ چھُکھ ژٕے، میون رہبر تہِ چھُکھ ژٕے، میون سورُے کینٛہہ چھُکھ ژٕے۔ توے دوٚپنس، بہٕ للہٕ وتھ کھۄنہِ کھۄنہِ۔ لۄکٹِس موسوٗم شُرۍ سٕنٛدۍ پٲٹھۍ ہسا للناوتھ بہٕ پننہِ کھۄنہِ منٛز۔ یِتھ کٔنۍ أسۍ عام کتھٕ، یِم چھِ رازچہِ کتھٕ، دروٗد پران پران کلس چھِ کران یِتھ کٲٹھۍ۔ یا کُنہِ جایہِ اللہ ذوالجلال سٕنٛز ذِکر آسہِ چلان، امہِ مُقدس کلمہِ معظمٕچ، أسۍ چھِ آسان یِتھ کٲٹھۍ کران۔ اتھ منٛز چھُ خطرناک راز پوٗشِتھ کٔرِتھ، أسۍ کیٛازِ چھِ یہِ کلس یِتھ کٲٹھۍ کران۔ بہرحال، یِم چھِ رازچہِ کتھٕ آسان، سمجھِو کیٛاہ قٕصہ چھُ آسان۔ تہٕ پتہٕ چھُ ونان وہاب صٲب، تیٖر متو لایتم ہتو میٖر شِکاریو، یِمے تیٖرو آیم تنہِ، وَنہِ چھِ ہٮ۪مو لالو۔ کم تیٖر اوس أمِس محبوٗب لایان؟ محبتٕکۍ تیٖر۔ یعنی محبوٗب چھُ اکی نظرِ سۭتۍ آسان شہیٖد کران۔ یِتھ کٔنۍ بظٲہِر چھِ أسۍ کٲنٛسہِ، اکھ عمر چھِ آسان کٲنٛسہِ مجٲزی محبوٗبس سۭتۍ محبت گژھان، پتہٕ ییٚلہِ تٔمۍ سٕنٛز نظر اَسہِ پٮ۪ٹھ چھِ پٮ۪وان تہٕ أسۍ چھِ تٔتھی فدا گژھان، یعنی خش چھُ گژھان اَسہِ تَمہِ ساتہٕ۔ پتہٕ چھُ دٔچھِنۍ کھووُر ہیٚرٕ بۄن اَسہِ تٔمِس ورٲے چھُنہٕ کِہیٖنۍ یِوان أتھۍ۔ یِتھَے کٔنۍ اوس وہاب صٲبس أمۍ نظرِ ہُنٛد تیٖر ترٛوومُت پنٕنۍ محبوٗبن۔ یہِ نظر ٲس أمِس ترٛٲومٕژ۔ یۄس زن نعام صٲب چھُ فرماوان کہِ خلوت بِہتھٕے زال اوس ییران، کُس زانہِ کٕہٕنٛزے رایے لوٚگ۔ زال اوس لاگان جاناوارن، یارن وٕجنس مایے لوٚگ۔ میون نعیم صٲب، میون محبوٗب شٲعر، تٔمۍ تہِ چھِ یہِ لاین فرمٲومٕژ۔ سُہ تہِ اوس یہِ زانان کہِ کُس زانہِ کٕہٕنٛزے رایے لوٚگ۔ تہٕ تی چھُ وہاب صٲب تہِ ییٚتٮ۪تھ وَنان، یہِ اللہ تعالیٰ سُنٛد عاشق، کہِ مےٚ کٕم تیٖر لٲیِتھ ژےٚ، یِمے تیٖرو آیم تنہِ۔ اگر کٲنٛسہِ یہِ پرٛزناوُن آسہِ، یِم تیٖر کِتھ کٔنۍ چھِ یِوان تنہِ، تہٕ پرٛزنٲیِن حضرت سلطان صٲب بَدٕزگٲمۍ رحمتہ اللہ علیہس، پرٛزنٲیِن میٲنِس ببہٕ جانس محمد مقبوٗل بٹ صٲب رحمتہ اللہ علیہس، ییٚلہِ مےٚ تٔمِس غسل دیُت، کِلوٗ 17 اوس جسمس روٗدمُت وزن۔ کیٛاہ اوس جسمس پتہٕ گوٚمُت؟ اتھ پٮ۪ٹھ کیٛاہ ونہٕ بہٕ؟ اتھ پٮ۪ٹھ چھِنہٕ اتھ الفاظٕے۔ بہٕ چھُس راز صٲب سوپوٗرِس، ییٚمِس تہِ یہِ آسہِ زانُن کہِ اما یِمو تیٖرو سۭتۍ کیٛاہ چھُ تنہِ گژھان۔ پرٛژھِن الحاج بن منصوٗرس، پرٛژھِن حضرت شیخ العالم رحمتہ اللہ علیہس، یُس زن نصر بابن نیٚچہِ منٛز تُل۔ تی گوٚو، یِمے تیٖر آیم تنہِ، وَنہِ چھِ ہٮ۪مو لالو۔ تن میٲنۍ زٲجی بٕسرِ نارن، سُر گوم ہنہِ ہنہِ، وَنہِ چھِ ہٮ۪مو لالو۔ وہاب صٲب وَنان، دَپان، بہٕ ہسا زٲجِس أمۍ نارن، بٕسرِ نار چھُ پٮ۪وان سُہ۔ سُر گوم ہنہِ ہنہِ۔ اتھ چھِ أڑۍ لیکھان سوٗر، تہٕ مگر لفظ چھُ اصلی سُر۔ سوٗر چھُنہٕ میانہِ لیکھٕ، خبر مےٚ ما گژھِ غلط، تتہِ چھُس بہٕ معٲفی منٛگان پننٮ۪ن ناظریٖنن، یِم زن یہِ ویٖڈیو وٕچھن۔ مگر مےٚ چھُ انداز، یِم چھِ یہِ سوٗرٕچ کتھ کران، سوٗر حظ آواز، سُر۔ سُر گوم ہنہِ ہنہِ۔ یعنی ہر کُنہِ انگہٕ منٛز چھِ یِوان مےٚ آواز لا الہ الا اللہ۔ انگ انگ چھُ میون بیان کران الا اللہ، الا اللہ۔ مجھ سے اگر ملنا چاہو تو یہ میرا پتہ ہے، لا سے الا جہاں ملتا میں وہیں پر ملوں گا۔ نہ میں پیدا ہوا ہوں نہ میں مروں گا۔ یہِ چھِ کٔمۍ تام عاشقن یہِ لایِن فرمٲومٕژ۔ تہٕ میانہِ لیکھٕ چھُ وہاب صٲب وَنان، سُر ہسا گوم، یعنی ہر کُنہِ انگہٕ منٛز چھِ حقٕچ آواز یِوان۔ یِتھ کٔنۍ علاج الدین منصوٗرن سُرن تہِ پتہٕ کرٛٮ۪کہٕ دِژ، تَتہِ تہِ چھُ سوٗرٕے لفظ استعمال کٔرِتھ۔ بہرحال، سُہ چھُ وۄنۍ تھوٚد اکھ بحث اکھ، اگر تَتھ سُرس پٮ۪ٹھ کَتھ کَرو، بحث گژھِ بیٚیِس سایڈس۔ تہٕ ییٚتٮ۪تھ چھُ وہاب صٲب اَسہِ وَنان، دَپان، سوٗر گوم ہنہِ ہنہِ، مےٚ ہسا چھِ ہر کُنہِ انگہٕ منٛز صرف یِوان پننِس محبوٗب سٕنٛز آواز۔ تِکیٛازِ آوازٕے چھِ یۄس نہٕ ایٚکٕسپلین ہٮ۪کون کٔرِتھ کینٛہہ۔ اَتھ منٛز کوٗتاہ چھُ پوٗشِتھ، یہِ کیٛاہ قٕصہٕ چھُ۔ تِکیٛازِ تَوَے آو بوزُن مُقرر کرنہٕ فرض۔ لۄکٹِس شُرِس اگر سٲری تمام علم پرو، یُس مسجدس منٛز چھُ آسان، یِم تہِ دُنیاہَس منٛز لینٛگویج چھِ، تِم بوزناوہون سورُے، سُہ کرِ نہٕ ژھۄپہٕ کینٛہہ۔ مگر ییٚلہِ چھۄنہِ پوٗتِس چھۄنہِ چھۄنہِ چھِ بوزان، تہٕ بس، سُہ چھُ رُہِتھ گژھان۔ اَتہِ پٮ۪ٹھ چھُو دانا سمجھو، آواز کیٛاہ قٕصہٕ چھُ آسان۔ تہٕ برونٛٹھ کُن چھُ وہاب صٲب وَنان، برونٛٹھ برونٛٹھ یوٚژھوٗ پتہٕ پتہٕ زُلیخا، تَملو کَمہِ سۄنہِ وَنہِ چھِ ہٮ۪مو لالو۔ پتہٕ پتہٕ زُلیخا، برونٛٹھ برونٛٹھ یوٗسُف، تَملو کَمہِ سۄنہِ وَنہِ چھِ ہٮ۪مو لالو۔ بہرحال، یہِ بندٕے ہٮ۪کن نہٕ بہٕ ایٚکٕسپلین کٔرِتھ کہِ تَملو کَمہِ سۄنہِ، تِکیٛازِ تیٚلہِ یی یہِ سیوٚدُے نٮ۪بر نیٖرِتھ، قٕصے راز کیٛاہ چھُ۔ وہاب صٲب کیٛاہ اوس زانان یہِ اللہ تعالیٰ سُنٛد عاشق، أمۍ کیٛاہ ووٚن یہِ حضرت یوٗسُفس، دوٚپُن، تَملو کَمہِ سۄنہِ۔ ماشاء اللہ، کیا بات ہے۔ پتہٕ پتہٕ زُلیخا تہٕ برونٛٹھ برونٛٹھ یوٗسُف، تَملو کَمہِ سۄنہِ وَنہِ چھِ ہٮ۪مو لالو۔ بہرحال، یہِ چھُ تۄہہِ عالمن نِش بوزنٕے، یا یوٗسُف زُلیخا چھُو تۄہہِ بوٗزمُت تہِ، تٔمۍ سُنٛد چاہ تہِ، تٔمۍ سُنٛد مِصرس منٛز قٲدی تہِ بنُن، پتہٕ زُلیخا ہُنٛد آما گژھُن تہنٛدِس عشقس منٛز تہِ، یہِ چھُو تۄہہِ بوٗزمُتٕے۔ تہٕ برونٛٹھ کُن چھُ وہاب صٲب ونان، لٲل تَے مجنوٗن زِندٕ گٔے مدفوٗن۔ لٲل تَے مجنوٗن زِندٕ گٔے مدفوٗن۔ سُے حظ زانہِ یَس بَنہِ، وَنہِ چھِ ہٮ۪مو لالو۔ یعنی یہِ اللہ تعالیٰ سُنٛد پاک عاشق چھُ بنان، لٲل تہٕ مجنوٗن سٕنٛز تُکُن چھُ یہِ منسوٗب کران پننِس مِصرس، دپان، یِتھ کٔنۍ ہسا مجنوٗن سیٚدیو زِندَے مزارس منٛز۔ چھُنہٕ حظ ؤنِتھ؟ یہِ ہسا یہِ اَتھ لیلا مجنوٗنس منٛز تٔمِس دوٚپ، تِمو دوٚپ، یۄس لٲل مۄیہِ، سۄ چھے قبرِ منٛز تہٕ یہِ سیٚدیو اوٚتُے۔ یعنی لٲل چھُ یَتھ قبرِ منٛز۔ تہٕ مجنوٗن تہِ ژاو اوٚتُے۔ مجنوٗن کُس گوٚو، یُس نیٚبٕرۍ اوس ژھانڈان ہورٕ بدل بدل جایَن؟ ییٚلہِ أمِس رہبر سمکھیو، دوٚپنس، "سۄ چھے لٲل یَتھ منٛز، اَژ اوٚتُے اَندر۔" گورن دوٚپنم کُنُے وَژُن، نیٚبرٕ دوٚپنم اَندر اَژ۔ سُے لَلہِ گوٚوُم واکھ تہٕ وَژُن، تَوَے ہیوٚتُم ننٛگہٕ نَژُن۔ یی گوٚو کٲشِر پٲٹھۍ، لٲل تَے مجنوٗن زِندٕ گٔے مدفوٗن۔ یعنی ییٚتھۍ قبرِ اوس سُہ پرٛاٹان۔ نعیٖم صٲب أکِس جایہِ وَنان، دَپان، زِندٕ پانہٕ لٲلہِ لوٚگ قبر پرٛاٹنی، اَنے سَرٕے سبزٕے نہٕ ذات۔ یہِ چھُ أمۍ نعمہٕ صٲبَن تہِ أکِس جایہِ ووٚنمُت۔ یہِ چھُ زِندٕ پانہٕ ییٚتھۍ قبرِ اوس یہِ پرٛاٹان، اَندر اَژان۔ تہٕ بہرحال تہِ ووٚن وہاب صٲبَن پَتھ کُن، دوٚپُن، یِمَے تیٖرو آیَم تَنہِ، پَتہٕ کیٛاہ چھُ عاشقَس گژھان؟ أمِس چھِ حالات بدلان جسمَس، أمِس چھُ زَرٕد رنٛگ گژھان۔ جلال الدین روٗمی رحمتہ اللہ علیہ چھُ مثنوی فاقَس منٛز فرماوان، دَپان، اللہ تعالیٰ چھُ اَکٕے رنٛگ پسنٛد، ییٚلہِ عاشقَس زَردیٖر چھُ بٕتھِس پھیران۔ یِہُے رنٛگ ہسا چھُ اللہ تعالیٰ ہَس پسنٛد۔ نتہٕ نسا چھُنہٕ اللہ تعالیٰ رنٛگ کران پسنٛد کینٛہہ۔ یہِ چھُ جلال صٲب سون پیٖرِ کٲمِل مثنوی فاقس منٛز لیکھان۔ مگر اکھ رنٛگ ہسا چھُ پسنٛد کران، سُہ گوٚو ییٚلہِ عاشقس چھِ زردی پھیران بٕتھِس اتھ غمس منٛز، اللہ تعالیٰ سٕنٛدِس عشقس منٛز، ییٚلہِ یہِ ڈُبان چھُ اتھ وحدانیت کِس سمندرس منٛز۔ تی گوٚو لٲل تَے مجنوٗن زِندٕ گٔے مدفوٗن۔ سُے حظ زانہِ یَس بَنہِ۔ ییٚمِس نہٕ یہِ گُدریووُے، تٔمِس چھا پَتہ؟ سُہ کیٛاہ حظ زانہِ یَس نا کینٛہہ گوٚو، یَس نا پانَس کینٛہہ گُدریو، یُتھُے آو تہٕ تیُتھُے گوٚو۔ اَتھ ناو عالمِ حٲرتھ پیوٚو۔ مگر زانان چھُ سُے، یُس ییٚمِس سۭتۍ یہِ گُزریو۔ تی چھُ وہاب صٲب اَتٮ۪تھ وَنان کہِ سُے حظ زانہِ یَس بَنہِ۔ باغس پھُلیا لٔج سبزارس، آگس برونٛٹھ کنہِ وَنہِ چھِ ہٮ۪مو لالو۔ ماشاء اللہ، کیا بات ہے۔ کیٛاہ زن چھِ جنتہٕ منٛز کھٲلمٕتۍ الفاظ وہاب صٲبس خۄداوندِ کریٖمن عطا کٔرمٕتۍ۔ باغس پھُلیا لٔج سبزارس، یعنی یِتھ کٔنۍ کانٛہہ گرٛوٗس چھُ سونٛتہٕ کٲلۍ گژھان باغس منٛز، اَتی چھُس دِل گژھان خۄش، ییٚلہِ پننِس باغس چھُ وٕچھان پھُلیا اتھ سبزارس لٔجمٕژ۔ کانٛہہ تہِ پھُلہِ، ییٚمہِ قٕسمُک باغا آسہِ، ژوٗنٛٹھۍ باغ، ٲر باغ، دٲن باغ، تہٕ گوٚو خۄش یہِ۔ اگر نہٕ اَتہِ پھُلے ٲسٕس، تیٚلہِ چھُس دٔدوُن گژھان۔ جلال الدین رومی رحمۃ اللہ علیہ، ییٚلہِ ژےٚ پنُن دِل گُلشن گژھی، یُکُن نظر دِکھ، تورٕ یی گُلشن یوت گُلشن أتھۍ۔ مگر گژھی کَمہِ سۭتۍ گُلشن پنُن دِل؟ اللہ تعالیٰ سٕنٛدِ محبتہٕ سۭتۍ، پاک محبتہٕ سۭتۍ۔ ییٚلہِ پنُن پان سورُے فنا کرٮ۪کھ، پنُن آسُن اللہ تعالیٰ سٕنٛدِس عشقس اندر۔ تہٕ تی چھُ میانہِ واتناونہٕ مُطابق اتٮ۪تھ یہِ ونان یہِ وہاب صٲب کہِ باغس پھُل یا لٔج سبزارس آگس برونٛٹھ کنہِ۔ یِتھ کٔنۍ یہِ مٲلِک چھُ پتہٕ یہِ پننہِ باغٕچ پھُلے وٕچھِتھ خۄش گژھان، یِتھے کٔنۍ تہِ چھُ یہِ عاشق پتہٕ خۄش گژھان، ییٚلہِ یہِ پننہِ باغٕچ پھُلے چھُ وٕچھان۔ امہِ باغٕچ پھُلے کیٛاہ چھُ وۄنۍ؟ قیاس کٔرِو، کیٛاہ دٔلیٖل چھُ، کیٛاہ چھُ ؤنِتھ؟ تِکیٛازِ ولسوف یعطیک ربک فترضیٰ، یہِ چھُ پانے محبوب فرماوان آیت کہِ اے میانہِ بندٕ، تہِ کرے عطا ییٚمہِ سۭتۍ ژٕ خۄش گژھکھ۔ تی اوس وہاب صٲبن وٕچھمُت، دوٚپُن آگس برونٛٹھ کنہِ۔ ماشاء اللہ، کٕم بند چھِ مۄلٕلۍ کلام۔ یِم چھِ آیتہٕ ؤنِتھ، مگر عاشقن نِش۔ غٲفلن چھےٚ نٮ۪برٕ بِچارٮ۪ن پتہ یِم کیٛاہ چھِ ونان۔ تِم چھِ دپان، ہے، یِم چھِ شٲعر۔ مگر یِم چھِ عٲرف، عٲرف، عٲرف۔ عارف باللہ چھُ وہاب کھار رحمۃ اللہ علیہ۔ تھدِ پایُک عٲرف اوسمُت۔ توے ووٚنُن یہِ، دوٚپُن، باغس پھُل یا لٔج سبزارس آگس برونٛٹھ کنہِ۔ وَنہِ چھِ ہٮ۪مو لالو۔ آگس ہسا برونٛٹھ کنہِ برابر۔ تہٕ ٲخری بندس منٛز چھُ وہاب صٲب فرماوان کہِ وہاب صٲب حُسنُک کوٗتاہ طلبگار، وہاب صٲب حُسنُک کوٗتاہ طلبگار، دیٖدار برونٛٹھ کنہِ۔ وَنہِ چھِ ہٮ۪مو لالو، للہٕ وۄتھو کھۄنہِ کھۄنہِ، وَنہِ چھِ ہٮ۪مو لالو۔ یعنی ٲخری بندس منٛز چھُ اللہ تعالیٰ سُنٛد پاک عاشق ونان کہِ بہٕ کوٗتاہ چھُس حُسنُک طلبگار۔ بہرحال وہاب صٲب تہِ کُس اوس تہٕ اللہ تعالیٰ سُنٛد عاشق اوس، أسۍ ہٮ۪کو یی ؤنِتھ، باقٕے کیٛاہ وَنو؟ باقٕے ہٮ۪کو نہٕ کینٛہہ ؤنِتھٕے۔ باقٕے اگر أسۍ اَمہِ اندر اَژو تہٕ چھُنہٕ سورُے تیٚلہِ اوپُن کَرُن قٕصَے، دٔلیٖل کیٛاہ چھِ؟ لہذا کٔرِتھ اَتھ پٮ۪ٹھ چھَنہٕ زبانٕے، اَتہِ پٮ۪ٹھ ووٚن سٲنۍ محبوٗبَن، "الیوم نختم علی افواہہم"۔ سورہ یاسیٖنٕچ آیت چھِ۔ ییٚلہِ ژےٚ بہٕ پانَس برونٛٹھ کَنہِ کھڑا کَرَتھ، پنٛنِس رازَس محروٗم کَرَتھ، زبان کَرَے بنٛد۔ پَتہٕ چھُنہٕ وَنُن، اَتہِ پٮ۪ٹھ چھِنہٕ الفاظٕے آسان۔ بہرحال ووٚن وہاب صٲبَن، دوٚپُن، وہاب کھار حُسنُک کوٗتاہ چھُ طلبگار، دیٖدار برونٛٹھ کَنہِ، وَنہِ چھِ ہٮ۪مو لالو۔ چھُنہ برونٛٹھ کَنہِ؟ ووٚن نہ تاجدار دو عالم صلی اللہ علیہ وسلمن، دوٚپُن، اللہ اکبر۔ دَپ بہٕ چھُسن وٕچھان۔ یِتھ کٔنۍ پَر نٮ۪ماز، دَپ بہٕ چھُسن وٕچھان۔ اگر نہٕ وۄنۍ یوٗت ژےٚ واتنیار چھُے، تیٚلہِ تہِ دَپ سُہ چھُم وٕچھان۔ اَتھ چھُ پَتہٕ ہِشی۔ ژٕ ییٚلہِ مےٚ نِش تہٕ بہٕ ییٚلہِ ژٕ، کَس روسلٕے کُس ژھاران۔ بہرحال، یہِ گوٚو زیادٕ سریر، یہِ گٔے لل۔ اَتہِ چھُ ٹٲر بِہِتھ گژھان للہِ ہِنٛدۍ کلام وٕچھِتھ، أمۍ سُنٛد واتنیار وٕچھِتھ، أمۍ سُنٛد عشق وٕچھِتھ، أمۍ سٕنٛز سۄ فنٲیی وٕچھِتھ، ییٚلہِ زَن شیدا چھِ عاشق، مگر یِم عاشق آسن، زٲہِدن چھےٚ پتہ لل کیٛاہ ٲس، تِمن کیٛاہ تَرِ فِکرِ امان۔ لل کس ہستی ٲس، لل کیٛاہ ٲس زانان، للہِ کیٛاہ اوس پرزنومُت، سۄ چھِ صرف عاشقن پتہ۔ بہرحال، وٕنکٮ۪ن اوسُس بہٕ وَنان کہِ دوٚپُن، دیٖدار چھُ برونٛٹھ کَنہِ۔ نعیٖم صٲب رحمتہ اللہ علیہ، نِشیار ٲسِتوٕے نہٕ وَنہِ، اَنی سرٕ سبزٕے نہٕ ذات۔ نتہٕ چھُ یہِ نِش، تِکیٛازِ یہِ چھُ قرآنِ عظیٖم وَنان، یہِ چھُ ذوالجلال پانہٕ وَنان، بہٕ چھُس ژےٚ نِش، ساروی کھۄتہٕ چھُے ژےٚ نزدیٖک، ییٚتٮ۪ن ژٕ تَرِ چھُس بہٕ تہِ۔ ژٕ کر بصارت حٲصِل، بہٕ تہِ چھُس ژےٚ نِش، ژےٚ أنٛدٕرۍ چھُس بہٕ۔ جلال صٲبن چھِ لیٖچھمٕژ شیٚیمِس جلدس منٛز ٲخری لاینن منٛز چھُ اکھ لاین لیٖکھِتھ جلال الدین رومی رحمتہ اللہ علیہ کہِ رب الافق تیرے اندر سے جلوہ گر ہو جائے گا، تیرے قلب میں۔ بہرحال، کِتھ کٲٹھۍ کیٛاہ، سۄ چھِ جلال صٲبس پتہ، بیٚیہِ چھُ تِمن عاشقن پتہ۔ مگر فی الحال چھُ سون محبوب قرآنِ عظیٖمس منٛز باوتھ کران کہِ بہٕ چھُسے ژےٚ نِش، بہٕ چھُسے ژےٚ نِش، ژٕ چھُکھ میون خلیٖفہٕ، ژٕ چھُکھ میون نٲیِب، ژٕ چھُکھ میون راز، بہٕ چھُس چون راز۔ یہِ چھُ مانُن، یہِ اوس وہاب صٲبُن پرٛزنومُت۔ مرحبا تہٕ آفریٖن چھُ وہاب کھار رحمتہ اللہ علیہ، أمِس اللہ تعالیٰ ہٕنٛدِس پاک عاشقس، أمِس عارفِ باللہس۔ تہٕ مےٚ دوٚپ، آز یہِ اوسُس لۄکچارس پران تھٔج کالس منٛز یہِ بٲتھ، مگر تِمن دۄہن اوس نہٕ یہِ فِکرِ تران کینٛہہ کہِ للہٕ وۄتھ کھۄنہِ کھۄنہِ، وَنہِ چھِ ہٮ۪مو لالو۔ تیٖر متو لایہِ تِم ہتو میٖر شِکاریو، یِمے تیٖر وایم تنہِ، وَنہِ چھِ ہٮ۪مو لالو۔ چلو، سلامت روٗزِو، خۄشحال روٗزِو۔ اگر کُنہِ جایہِ اَسہِ غلط اوس گوٚمُت، گژھان تہِ چھُ غلط، یہِ چھُ عٲرفہٕ سُنٛد کلام۔ اَتھ شرح کَرُن چھُنہٕ آسان گِنٛدُن، تہٕ اَسہِ کوٚر پننہِ سونٛچہِ مُطٲبِق شرح، تہٕ تَتٮ۪تھ کٔرۍزیو رہبری، ییٚتہِ اَسہِ غلط آسہِ گوٚمُت۔ تہٕ بیٚیہِ ٲسۍزیو کمنٹ لیکھان۔ تہٕ اَسہِ چھُ تۄہہِ سۭتۍ محبت گوٚمُت، تہٕ انشاء اللہ الرحمن اُمید چھِ مےٚ اللہ ذوالجلالس پٮ۪ٹھ تۄہہِ تہِ آسِوٕ سون محبت۔ یِتھ کٔنۍ اَسہِ چھُ تُہُنٛد پھیران، تۄہہِ تہِ آسِوٕ سون پھیران۔ سلامت روٗزِو، خۄشحال روٗزِو۔ اللہ پاک کٔرِن تُہنٛدٮ۪ن دِلن زیادٕ زیادٕ محبت عطا تہٕ پھِرِن سٲنۍ دِل پانس کُنتھ، سانٮ۪ن دِلن کٔرِن ہدایت۔ اے دِل بدلاون والہِ سانہِ ذوالجلال، سٲنۍ دِل بدلاو، یِم پھِر پانس کُن، توحیٖدس کُن پھِرُکھ، محبتس کُن پھِرُکھ، خلوٗصس کُن پھِرُکھ۔ توحیٖد گوٚو محبت، خالقِ عظیٖم، لول، انسٲنیتُک نوٗر، احساس، أتھۍ چھِ ونان توحیٖد۔ تہٕ سۄ وحدانیت اکھ، ییٚمیُک نہٕ کٲنٛسہِ قیاسٕے ہیوٚک کٔرِتھ از تامتھ۔ سُہ گوٚو توحیٖد۔ یِہوٚے دُعا چھُ اللہ تعالیٰ سٕنٛدِ بارگاہہِ منٛز کہِ اے بے رنگ سانہِ خۄدایہِ، ژےٚ چھُے نہٕ کانٛہہ رنگ۔ بے رنگ تہٕ بارنگ چھُ پانے، یِم رنگ بناو زانے۔ ہر رنگ دِتھ چھُکھ دُکانے، چٲنۍ رنگ بناو زانے۔ ہاے، کیٛاہ بے وسی چھُ نعام صٲب ونان۔ ماشاء اللہ، یوٗت تھدِ پایُک عٲرِف ٲسِتھ کیٛاہ چھُ نعام صٲب ونان، بناو زانے۔ ماشاء اللہ، قدر کیٛاہ اوس پننِس محبوٗبس یہِ کران؟ کمہِ عنوان اوس أمۍ پرٛزنومُت پنُن ذوالجلال؟ یِم رنگ بناو زانے، یا چٲنۍ رنگ بناو زانے۔ مگر زانان اوس سورُے، پتہ ٲسٕس سٲرٕے، کیٛازِ أمِس چھُ اکھ سُہ ناو ونان۔ بہرحال، ییٚتٮ۪تھ ہٮ۪کہٕ نہٕ اظہار کٔرِتھ کینٛہہ، تہٕ فی الحال چھُ نعام صٲب سون رحمتہ اللہ علیہ۔ دُر ژھارٕنۍ درٛاو دُردان، وُچھنہِ آمُت دُرکی دُکان۔ کُل دُر معنی چھُ یکسان۔ یِم رنگ بناو زانے، ہر رنگ دِتھ چھُکھ دُکانے، چٲنۍ رنگ بناو زانے۔ میانہِ خۄدایا، کیٛاہ محبتہ چھُ اوسمُت۔ کرکھ نا اسہِ تہِ یُتھُے محبت عطا سانہِ ذوالجلال، یُتھ نعام صٲبس چون محبت چھُ اوسمُت۔ نعمہٕ لگی پٲرۍ پٲرۍ ژے معشوقو، بادلو جان، تی گٔے جان ہاے وِسی۔ ہاے خۄدایا۔ چلو، سلامت روٗزِو، خۄشحال روٗزِو۔ بیٚیہِ اَکہِ لَٹہِ کَرٕ بہٕ رِکویسٹ کہِ ییٚتٮ۪تھ مےٚ غلط آسہِ گژھان، تَتٮ۪تھ ٲسۍزیو معٲفی دِوان، تِکیٛازِ یہِ چھُ عٲرفَن ہُنٛد کلام۔ لرزان چھُ اِنسان اُکُن وٕچھِتھ، یِہِنٛدِس واتنیارَس کُن وٕچھِتھ تہٕ یِہِنٛدِس عشقَس کُن وٕچھِتھ تہٕ یِہِنٛدٮ۪ن تِمَن تکلیٖفَن کُن وٕچھِتھ، یِم یِمو تُلۍ تہٕ اَسہِ نِش ترٛٲوٕکھ اَکھ سۄ بہتریٖن لایِن، أسۍ ہٮ۪کو آسٲنی سان پنٛنِس مُقامَس وٲتِتھ۔ مگر تکلیٖف تُلۍ یِمو۔ یعنی کہِ موم بٔتۍ پنُن پان چھِ زالان، ختم کران تہٕ دہن چھِ گٲشراوان۔ یِتھے کٔنۍ چھُ اللہ تعالیٰ سُنٛد عاشق پنُن پان ختم کران تہٕ دہن چھُ گاش دِوان۔ 50، 60ن۔ نوٗر دیٖنن تہٕ للہِ دیُت پوٗرٕ کٔشیٖرِ، پوٗرٕ ورلڈس گاش۔ جلال صٲبن دیُت سٲرسٕے ورلڈس سۭتۍ۔ جلال صٲبس توٚت چھَنہٕ ریسٕے تہٕ تتہِ کیٛاہ ونہٕ بہٕ؟ تِکیٛازِ ورلڈ کِس کوٗنس کوٗنس چھِ جلال صٲبٕنۍ مثنوی وٕنکیٚن چلان۔ یپٲرۍ ذُریات چھِ، تپٲرۍ چھُ جلال صٲب زندہ آباد۔ چلو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ فی امان اللہ۔